مگر ییٚتہِ چھِ بدقسمتی ہٕنٛز کتھ، بدقسمتی پٮ۪ٹھ بدقسمتی، المیہس پٮ۪ٹھ المیہ، مےٚ دیٖزیو معٲفی، المیہن پٮ۪ٹھ المیہ۔ یُتھُے مسجد بچہِ یِوان چھِ، أسۍ چھِنہٕ پٔتمِس صفس کڑان، یہِ غلط بات ہے۔ اگرے بچہِ برٛونٛہمِس صفس چھُ، اس کو پیچھے مت ہٹائیے۔ ٹھیٖک چھُ، بڑٮ۪ن ہُنٛد صف چھُ گۄڈٕنیُک، لیکن اس کو مت ہٹائیے، کیازِ کہِ أمِس ہیٚکہِ اَمہِ سۭتۍ حوصلہٕ شِکنی گٔژھِتھ۔ دوٚیِم کَتھ چھِ، وۄنۍ اگرے پَتھٕے یوت ہٹاوو، سۄ گٔے لۄکٕٹ مۄکٕٹ کَتھ۔ ییٚتہِ چھِ مےٚ وٕچھمُت زِٹھۍ زِٹھۍ، مےٚ دیٖزیو معٲفی، ییٚتہِ چھِ مےٚ وٕچھمُت زِٹھۍ بَچَن سۭتۍ کھرٛٮ۪کھ کَران، چوب دِوان، لایان، ڈانٛٹ ڈَپَٹ کَران۔ اور پَتہٕ چھِ وَنان، "ہے، نیٖرِو گٔژھِو گَرٕ دَفعہ، تۄہہِ چھُو نہٕ کٲمہ کارا کِہیٖنۍ۔" یہ ہمارے قوم کے لیے زوال کی نشانی ہے۔ اگرے بچہِ مسجد منٛز گِنٛدِ نہ حض، حٲج صٲب، حٲج صٲب، یہِ حض چھِ بچہِ، تِم تہِ حض ٲسۍ بچہِ، یِم گِنٛدان ٲسۍ شانہ مبارکن جناب رسول رحمت صلی اللہ علیہ وسلم۔ ہے، تِم ٲسۍ شانہ مبارکن پٮ۪ٹھ ٲسۍ کھسان، کیٛاہ رسول رحمت صلی اللہ علیہ وسلم تِمن ڈانٛٹ ڈپٹ کران؟ یا تِم تہِ ٲسۍ نا بچہِ، تِم کیٛازِ تِمن شانہ مبارکن پٮ۪ٹھ کھالان؟ یا تِم کیٛازِ تِمن پٮ۪ٹھ والان؟ یہِ ٲس تربیت اَسہِ خٲطرٕ کہِ اگرے تُہُنٛد بچہِ تہِ مسجد منٛز یی، کم سے کم غلط وتہِ منٛز روزِ نہٕ کینٛہہ۔ ییٚمہِ ساتہٕ مسجد ہٕنٛدِس صحنسٕے منٛز روزِ، کم سے کم چھِ ژےٚ یہِ اتنی اُمید کہِ میون بچہِ غلط ہیٚکہِ نہٕ کٔرِتھ۔ مگر ییٚلہِ ژےٚ مسجد نِش پنُن بچہِ دوٗر کوٚرتھن، ییٚلہِ ژےٚ مسجد صحنہٕ نِش ژےٚ پنُن بچہِ دوٗر کوٚرتھن، امہِ نِش نٮ۪بر کوٚرتھن، دوٚپُن، ییٚتہِ چھِنہٕ گِنٛدنٕچ جاے کینٛہہ، ییٚتہِ چھِنہٕ بِہُن کینٛہہ، سُے چھُ وجہ واتان کہِ سُہ چھُ پتہٕ اورٕ یورٕ، تۄہہِ چھُ پتہٕ پتہٕے کہِ سُہ بچہِ کوٚت چھُ